السلام علیکم۔ آز بناوو أسۍ مزٕدار چاکلیٹ کُکیٖز۔ مےٚ ٲسۍ گرِ اکھ زٕ کارن فلیک پیکٹ، تہٕ مےٚ سوٗنٛچ کہِ آز بناوو أسۍ یِمنٕے کارن فلیکن چاکلیٹ کُکیٖز، تہٕ مےٚ پیٚیہِ نہٕ یِم پتہٕ بیک تہِ کرٕنۍ کِہیٖنۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ یِنو پسنٛد۔ یتھ شیٖشوٗ بانس منٛز پھِر مےٚ یہِ کارن فلیک پیکٹ اکھ، یہِ چھُ 100 گرام الہٕ پلہٕ کارن فلیک۔ تہٕ بیٚیِس بانس منٛز نیوٗ مےٚ یہِ کمپاؤنڈ چاکلیٹ۔ یہِ ٲس مےٚ اکھ کمپاؤنڈ چاکلیٹ برک نِمٕژ، ڈارک کمپاؤنڈ چاکلیٹ۔ یتھ پیکٹس منٛز چھِ آسان 400 گرام ڈارک چاکلیٹ۔ یہِ کوٚر مےٚ اکہِ دۄیہِ لٹہِ استعمال تہٕ امہِ منٛز کوٚڑ مےٚ 150 گرام، تہٕ یتھ کوٚر مےٚ شراکپٕتۍ سۭتۍ نیُک نیُک۔ تہٕ نیُک نیُک کٔرِتھٕے زول مےٚ یپٲرۍ گیس، گیسس پٮ۪ٹھ تھٲو مےٚ تٲو تہٕ تَمہِ منٛز اوس مےٚ نیوٗمُت آب، تہٕ أتھۍ آبس منٛز تھوٚو مےٚ یہِ چاکلیٹ بانہٕ، تہٕ یتھ منٛز ترٛاوٕ بہٕ کھنٛڈٕ چمچہٕ زٕ دُبی دُبی، تہٕ امہِ پتہٕ لاگہٕ بہٕ یتھ پھیُر پھیُر دیُن۔ ییٚلہِ آب گرم گژھِ تلہٕ، تہٕ امی آب کہِ گرمی سۭتۍ کُملہِ وۄنۍ یہِ چاکلیٹ، تہٕ أسۍ لاگو لگاتار یتھ کھلن دِنۍ۔ وٕچھِو حظ، یتھ بنیو وۄنۍ سُہ چاکلیٹ سِرپ۔ ییٚتٮ۪ن اوس مےٚ یہِ ڈارک چاکلیٹ نیوٗمُت، اتھ ہیٚکِو تُہۍ أنِتھ مِلک چاکلیٹ تہِ تہٕ یا وایٹ چاکلیٹ تہِ۔ امہِ پتہٕ ترٛاوو أسۍ یتھ منٛز یِم کارن فلیکس، یِم أسۍ یتھ بانس منٛز ٲسۍ تھٲمٕتۍ گۄڈٕنیتھٕے، تہٕ بیٚیہِ چھِ مےٚ یِم کوکونٹ فلیکس، یعنی ہوٚکھ پِشمُت کھوٗپرٕ۔ تہٕ یِم ترٛٲے مےٚ اتھ ترٛےٚ چمچہٕ۔ مےٚ سۭتۍ چھُ محمد حبیٖل خان صٲب تہِ، تہٕ أمۍ دوٚپ، بہٕ رلاوَن یہِ پانے۔ تہٕ أمِس دیُت مےٚ یہِ لۄکُٹ ہیوٗ دون، تہٕ اَمی سۭتۍ لوگ أمۍ یہِ رلاوُن۔ بچن گژھن یِم لۄکچہِ لۄکچہِ کامہِ دِنۍ، اَمہِ سۭتۍ چھِ یِمن گراس موٹر ڈیولپمنٹ تہِ گژھان، یِم چھِ اینگیج تہِ روزان، تہٕ بیٚیہِ چھِ یِمن سکلز تہِ ڈیولپ گژھان۔ تہٕ اَسہِ مۄکلو یہِ رلٲیِتھ، وۄنۍ چھُ یہِ تیار، تہٕ وۄنۍ چھِ اَسہِ لاگٕنۍ کُکیٖز بناوٕنۍ۔ تہٕ مےٚ اوٚن یہِ آیس کریم سکوٗپ، یا تُہۍ ہیٚکِو کانٛہہ تہِ بوٚڑ چمچہٕ نِتھ، تہٕ اَمہِ منٛز تُل مےٚ اکھ اکھ سکوٗپ، تہٕ یَتھ کوٚر مےٚ پٮ۪ٹھٕ پرٛٮ۪س، تہٕ یَپٲرۍ ٲس مےٚ یہِ ترٛٲمۍ أنۍمٕژ سٹیٖلوٗ، تہٕ أتھۍ منٛز پھِرہوکھ أسۍ یِم اَکہِ اَکہِ تہٕ ترٛاوہوکھ یِتھ کٔنۍ دُبہٕ۔ اَکہِ اَکہِ بَناوہوکھ أسۍ سٲری تہٕ ترٛاوہوکھ یَتھ ترٛامہِ پٮ۪ٹھ بَنٲیِتھ۔ وٕچھِو حظ، کۭتیٛاہ بَنٲے اَسہِ، تہٕ باولَس منٛز تہِ چھِ وٕنہِ أڑ ہن موٗجوٗدٕے، اَتھ بَنَن اَسہِ بیٚیہِ۔ تہٕ یہِ تھاوو أسۍ فرٛجَس منٛز 10-15 مِنَٹ، تہٕ اَمہِ پَتہٕ کَڑہوکھ أسۍ یِم نٮ۪بَر۔ 10-15 مِنَٹ گٔژھِتھ چھِ وۄنۍ یِم سیٹ گٔمٕتۍ، أسۍ کَڑہوکھ یِم فرٛجہِ منٛز نٮ۪بَر۔ وٕچھِو حظ، کِتھ زبردست کُکیٖز بَنے اَسہِ، یِم چھِ سیٹ گٔمٕتۍ۔ اگرے یِم کُکیٖز بازرٕ اَنو أسۍ، کم سے کم یِن یِم 300-400 رۄپیہِ، تہٕ بیٚیہِ پیٚیہِ نہٕ اَسہِ یِم بیک تہِ کَرٕنۍ کِہیٖنۍ۔ واریاہ سہل تہٕ آسان بَناوٕنۍ۔ تہٕ اَمہِ پَتہٕ اوٚن مےٚ یہِ پلیٹ، تہٕ أتھۍ پٮ۪ٹھ تھاوہوکھ أسۍ یِم سجٲیِتھ۔ وٕچھِو حظ، کِتھ زبردست کُکیٖز بَنے اَسہِ، ماشاء اللہ۔ تہٕ کھٮ۪نَس منٛز تہِ چھِ یِم واریاہ مَزٕدار آسان۔ تُہۍ کٔرۍزیو ضروٗر یہِ ٹراے۔ کارن فلیکس بننو تۄہہِ کُنہِ تہِ جایہِ، تہٕ اگرے تۄہہِ ڈارک کمپاؤنڈ چاکلیٹ آسِوٕ اَنُن، مےٚ چھُ اوٚنمُت یہِ پُلوامی۔ فرینڈس پروویژنل سٹور چھُ مین مارکیٹس منٛزٕے، تَتی ہیٚکِو تُہۍ یہِ أنِتھ یا کُنہِ تہِ ڈپارٹمنٹل سٹورن منٛز۔ تہٕ أسۍ لاگو وۄنۍ یہِ ٹیسٹ کرُن۔ بسم اللہ، واریاہ مزٕدار۔ وۄمید چھِ زِ تۄہہِ آسنو یِم corn flake dark chocolate cookies پسنٛد آمٕتۍ۔ تُہۍ تہِ بنٲیزیو تہٕ بیٚیہِ ؤنۍزیو کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سَمکھو بیٚیہِ جلدی أسۍ۔ تُہۍ تھٲیزیو پنُن خیال۔ بِہِو رۄبس حوالہٕ۔